گاڑِ جِناب گوٚو یِمن آسان صُبحس 6 بجہِ ترکوانگم صُبحن سینٹرس منٛز تتھ چھُ دٮ۪ماغ گوٚمُت مےٚ چھُ لڑکہٕ خۄدایس حوالہٕ درٛومُت تٔمِس تہِ بندوٗق ہتس کیٚتھ یِمن تہِ بندوٗق ہتس کیٚتھ یہِ چھُ یِمن تہٕ یِمن کٲم بہرحال تتٮ۪تھ چھُ گوٚمُت پتہٕ حظ چھُ ییٚتہِ پٮ۪ٹھ 2 کِلوٗمیٖٹر دوٗر تتہِ کۭتِس کالس اوس یِمن گاڑِ نۄقصان اوس کھسان اوس کھسان اَسہِ چھُنہٕ کوٚرمُت کیٚنٛہہ اَسہِ ییٚلہِ اَتھ چھِ پتہٕ اَسہِ چھَنہٕ اَصٕل پَتہ کیٚنٛہہ ہُہ چھُ درٛامُت گرِ تٔمِس گٔے 3 ؤری سُہ چھُ درٛامُت ییٚتہِ مگر تَتہِ پٮ۪ٹھ آے یِم 1 بجے بٲگۍ آر آر لگ بگ 60-70 نفر یِم آے اورے شیٖشہٕ پھٕٹراوان پھٕٹراوان گامَس لاسٹ اوس یِمن پویِنٛٹ یِہوے سون مکان کیازِ باسے تہِ أمِس چھُ لڑکہٕ ییٚتٮ۪تھ کوٚر یِمو توڑ پھوڑ زبردس نۄم کِچنٕکۍ بانہٕ سٲری ٲسۍ پتھر نۄم دارِ چھِ پھٕٹرٲیِتھ سٲری أنٛدٮ۪ن چھِ پھٕٹرٲیِتھ یِم سٲری شیٖشہٕ چھِ پھٕٹرٲیِتھ کیٹلہِ چھِ پھٕٹرٲیِتھ بانہٕ چھِ پھٕٹرٲیِتھ پیٹہِ چھِ پھٕٹرٲیِتھ اَٹیجی چھِ پھٕٹرٲیِتھ توٚمُل کھنٛڈ مرژٕوانٛگن نوٗن سوٗج اوٹ یہِ چھِ رَلٲیِتھ اَتھ کوٚرُکھ سٲرسٕے فرج واشِنٛگ مِشیٖن گیٖزر نوٚم یہِ ہسا نَژٕ یِم چھِ سارے پھٕٹرٲیِتھ تُہۍ دِیِو پانے نظر اَتٮ۪تھ گیس موٚٹ گیس چوٗلہٕ پھٕٹرٲیِتھ ہیٚرِ کَنۍ چھُ بیاکھ کَمرٕ یہِ کیٛاہ سا اوس اَتھ پٮ۪ٹھ رۄپیَس 70,000 اوس لیپٹاپ سُہ اوس بَچَس مےٚ اوس سُہ بی ٹیک کَران نٮ۪بر تٔمِس اوس لیپٹاپ سُہ اوس اَپارِ کِنۍ بیٚیہِ نیُک ییٚمِس نۄشہِ أمِس دوٚپُکھ ژٕ کَر أمِس مٲلِس فون تٔمۍ ہیوٚت مےٚ فون کَرُن تٔمِس نیُک فون اَتھ منٛز سُہ ہٮ۪تھ تہِ ژٕ بیٚیہِ ٲسۍ بیٚیہِ تہِ بیگَس منٛز کیٚنٛہہ چیٖز تہٕ بیگ ہٮ۪تھ تہِ گٔے تہٕ ہُہ لیپٹاپ بیٚیہِ ٲسۍ مےٚ چَندَس منٛز رۄپیَس 2000 مےٚ ٲسۍ تھٲومٕتۍ ٲدۍ قمیٖز کٔڑِتھ پَم گوٚژھ گژھ لوٚن روڈ آوُس تِم تہِ چھُ سُہ تہِ چھُکھ نِمُت ییٚتہِ تھوٚو نہٕ کیٚنٛہہ کیٚنٛہہ رَنہٕ ہا وٕنکیٚس تہٕ مَگر رَنُن کیٚنٛہہ تھوٚو نہٕ کیٚنٛہہ